وعلیکُم ورحمۃ اللہ. چھِ شوق نِوٕز برٛونٛہہ کَران زَن ٹوٹلی شوق گٔژھِو بوٗزِتھ زَن کٔشیٖرِ ہُنٛد لٔڑکہٕ ییٚمِس زَن ناو چھِ بشارت حُسین, یُس زَن 500,000 رۄپیہِ چھِ لَگان, یُس زَن بیٚمار چھِ, تۄہہِ تھاوو واتان ویٖڈیو کِلِپ وٕچھ تِم برٛونٛہہ چھِ بوٗزِتھ. اگر کٲنٛسہِ سٲنۍ چَنل کٔرِو سَبسکرٛایب, ؤلِو وٕچھو یہِ ویٖڈیو کِلِپ, ییٚمہِ پَتہٕ کَرو یِم مٔزیٖدَس کَتھ. پِچھلے 8 مہینوں سے میرا بھائی کو اچانک بلڈ کینسر ہو گیا اور بہت پیسوں کی ضرورت, 5,00,000 روپے ڈاکٹروں نے مانگے, میں کہاں سے 5,00,000 روپے, میں ایک بہت غریب بندہ ہوں, میں میری بالکل ہیلپ کرو. دوستو تاریخ وچھ میں ویڈیو کلپ ویڈیو کرزو زیادہ کھوجا چھ, اگر تو ہی کی مدد کر بے کہاں میں کہیں اس قدر مدد کر تم لگس نہیں سوچن دیو بھائی. اجازت, اللہ حافظ.